ژےٚ چھے کٲڑ پَلیٹ سَڑیومُت کِنہٕ دٮ۪ماغَس چھی کیٚنٛہہ پٕرزٕ ڈَلیومُت کِنہٕ ٲدۍ ؤنی مےٚ کٲم کَتھ تَمہِ سۭتۍ پھٕچے زنٛگہٕ؟ تُہۍ ژٕنَے گاشی چھُے ژےٚ چھُے گاش تھوٚکمُت رٲژ سٕنٛز زَہہِ بَجے؟ ہمسایَن گٔے لَڑٲے ژےٚ کَتھ تُلتھَس بہٕ نِمسایَن گٔے لَڑٲے تَمہِ مطلب گوٚو أسۍ گژھو تِمَن تَماشہٕ وٕچھنہِ ژٕنَے وۄنۍ آیووُے مےٚ جواب ییٚلہِ اَمہِ برونٛٹھ اَسہِ گٔے لَڑٲے تِم ٲسۍ تَتھ دارِ کِنۍ وٕچھان مےٚ چوٗچُن ووٚتھ مےٚ سۭتۍ بہٕ چھُس وَنان چھو کیٛاہ بَلاے تُہۍ زَنان اَکھ دُنیا اوس مےٚ پَسروومُت مگر ژے ہوٚت پوٗچھسَے نہٕ بہٕ تہٕ مہربٲنی کَر بہٕ چھُسَے مول موج ہٮ۪تھ نوکَر رٲژ سٕنٛز زٕ بَجے پانَس چھے ہِشی کَتھا صُبحن چھَکھ نہٕ بَہہِ بَجہِ تہِ ہُشیار گژھان گیس مٹ چھے بَنیمٕژ مےٚ کُن وٕچھ بہٕ چھُس أڑجہِ ژور روٗدمُت مہربٲنی کٔرِتھ دِ شۄنٛگنہٕ مےٚ چھُ صُبحن کامہِ گژھُن مےٚ چھِ خٲرۍ وَسان تَتہِ بہٕ نَے مانٕے ژٕ کَر تہٕ خبر کیٛاہ یوٚتانۍ نہٕ مےٚ ژٕ سۭتھِکھ بہٕ یوٚتانۍ مےٚ تِہنٛز لڑٲے وٕچھ مےٚ یُتھُے دِل شہلہِ اَدٕ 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 مانَے بہٕ ژےٚ چھُے نہٕ ہمسایَن سۭتۍ ذٲتیات ژٕ گژھ ژٕ بیٚہہ لڑٲے وٕچھنہِ ژٕ وٕچھ تِمن آرام سان لڑٲے مےٚ ترٛاو زنٛگہِ کَلہِ مہربٲنی کٔرِتھ بہٕ شۄنٛگہٕ ہا مےٚ کھٔژ نیٚنٛدٕر مہربٲنی کَر ژےٚ چھےٚ باسان بہٕ مانَے ژےٚ یِتھ پٲٹھۍ ژےٚ میٲنۍ پَیی چھے بٔلۍ چھُکھ ٲس پَنُن تھکراوان وۄتھ لَگٲے مےٚ سۭتۍ مےٚ سۭتۍ بہٕ وٕچھ تَماش تِمن مےٚ شیل نہٕ دِل پَتہٕ شۄنٛگَکھ ژٕ آرام سان نہ بہ کَرے کٕم گۄناہ مےٚ تَمہِ دۄہ خاندر کَرُنُے چھُ سَہل مگر یہِ پیٚتراوُن چھُ واریاہ مُشکِل پَکہِ بہٕ یِمَے سۭتۍ وٕچھِ تَماش وۄتھِ ژےٚ کَتہِ ژٕ کَتہِ ژےٚ نَے یی توٚتام قرار یوٚتانۍ نہٕ ژٕ تِہنٛز لڑٲے وٕچھکھ وۄتھ ترٛٹھ پیٚیی بھایو آو یے قرار وۄنۍ کَتھ چھَکھ بُتھ چونٛکھڑٲیِتھ مےٚ کُن وٕچھان مےٚ کیٛاہ کوٚرُے وۄتھسَے سۭتۍ ژےٚ ییٖتِس کالَس بَکواس کوٚرُتھ بیٚیہِ بہٕ زارٕ پار کَرنٲوتھَس تیٖتِس کالَس ٲس تِمو نٮ۪صٕب لَڑٲے مۄکلٲومٕژ ژُہِتھ مےٚ وٕچھ وۄنۍ نٮ۪صبٕے مارَتھ وٕنۍ یہِ کُنَے مےٚ کُنَے ییٚمہِ دارِ ہُنٛد اِنصاف گژھِ ترٛےٚ پٮ۪ٹھ بَجے ژور تہِ اورٕ لَجَکھ بانٛگہٕ تہِ پَرنہِ بہٕ شۄنٛگہٕ ہا وۄنۍ گَنٹَس کھَنٛڈَس مہربٲنی کٔرِتھ تکلیف معاف دِکھَے وۄنۍ شۄنٛگنہٕ گۄڈٕ بوز میٛٲنۍ کَتھ اَکھ کۄس کَتھ دوٚپمَے کۄسٕے وَنہِ وۄنۍ سیوٚد سیوٚد بوٗزِ بَے بوزٕ وۄنۍ ژٕ یۄس یہِ چٲنۍ موج چھَنا مطلب ہَش میٛٲنۍ یہِ کیٛازِ چھِ مےٚ پٮ۪ٹھ ظُلُم کَران یہِ کیٛازِ چھِ مےٚ سٲرٕے کٲم کَرناوان کیٛاہ ووٚننَے سٲرٕے کٲم کَرناوان أمِس ؤنۍ زِ تٔمۍ چھَس بہٕ سَے نہٕ نوکَر ووکَر کیٚنٛہہ بوٗزتھا تُہۍ کٔرِو کٲم اَکھ بہٕ تھاو ماجہِ تہِ ؤنِتھ بَس کامہِ پٮ۪ٹھ یِوان اورٕ بَس بانہٕ وانہٕ بَس ڈُوَن وون سورُے بَس کَرَن سورُے پانَے تُہۍ مہ کٔرِوٕے کیٚنٛہہ مےٚ تہِ مٲنِو خۄش کَتھ کھٲلِتھ یہِ گوٚو خاندَر کَرُن ژےٚ بہٕ وَدنَس کھوڑتھَس بہٕ کَرٕ خودکُشی بہانہٕ ژٕ یاد تھٲیزِ میٛٲنۍ کَتھ دوٚپمو حظ خودکُشی کَرنہٕ برونٛٹھ أنۍ زِ مےٚ ڈرٛٮ۪س اَکھ کیٛازِکہِ بہٕ کیٛاہ لاگہٕ پَتہٕ تُہٕنٛدِس مَرنَس پٮ۪ٹھ مےٚ نَے چھُ پَلوٕے اگرے بہٕ کیٚنٛہہ چھُس وَنان پَتہٕ چھُ وۄتھان کٔشیٖرِ ہِنٛدۍ لُکھ چھِ أڑۍ وَنان زَنانَن سۭتۍ چھےٚ یِتھ پٲٹھۍ بِہیو کَران مایِنٛڈ یُوَر لنٛگویج لٔڑکِیو کے ساتھ ایسے بات نہیں کَرتے دَپہِ اِنسان تُہۍ ٲسِو گَرِ زَنانَن سَکھ قدٕر کَران اورٕ چھا پَرٕ کیٚنٛہہ لَگہِ بیٚیہِ بیٛاکھ کَتھ سِمپٕلی کَتھ ویٖڈیو چھُ آسان کامیڈی یہِ چھُ آسان اَسنَس تہٕ گِنٛدنَس خٲطرٕ پَتہٕ چھِ یِوان أڑۍ لُکھ کوٚمٮ۪نٛٹ کَرنہِ زَنانو کیٛاہ بارے مےٚ ایسا مَت بَتاے کیٛاہ ووٚنُتھ کیٛاہ ووٚنُتھ بَے چٲنی تعٲریٖف کَرٕ وۄنۍ کیٛاہ کوٚرمَے وۄنۍ شۄنٛگنہٕ تہِ دیُتُتھ چٲنی تعٲریٖف چَلان وَن تہٕ یِمَن کیٛاہ اوسُس بہٕ وَنان اَصٕلو چھُس کَران وۄنۍ کیٛاہ کٔرِو اَصٕلو وۄنۍ کیٛاہ کٔرِو یِم نہ کَرنہٕ کِہیٖنۍ اَلبتہ بہٕ پھٕٹراوَے ژےٚ وٕنۍ لَڑِ رُک اَصٕل بیٚیہِ بیٛاکھ کَتھ بہٕ چھُس پنٛنٮ۪ن کٔشیٖرِ ہِنٛدٮ۪ن لُکَن گُزٲرِش کَران مہربٲنی کٔرِتھ لَچھَس چھِ کیٚنٛہہ فالووَر پَرٕ یِتھ پٲٹھۍ تۄہہِ آز تام سَپوٹ کوٚروٕ سٲری کٔرِو فالو تہٕ بہٕ ویٖڈیو کھالہٕ سُہ واتہِ بہٕ تۄہہِ نِش بیٚیہِ گژھِ مےٚ تہِ لَچھ کَمپٕلیٖٹ بیٚیہِ اگرَے یوٗٹیوٗبَس پٮ۪ٹھ چھُ وٕچھان سٲری تھٲیِو چَنَل سَبَسکرٛایب کٔرِتھ بیٚیہِ پَنُن بوے چھُ سُہ کٲشُر بوے ییٚلہِ نہٕ تُہۍ مےٚ کٔرِو سَپوٹ تیٚلہِ کٔمِس کٔرِو وۄنۍ گٔے بیٛاکھ کَتھ تہٕ ییٚمہِ چھُس بہٕ تنٛگ دۄیو کَتھو پَتہٕ کیٛازِ چھُکھ ژٕ میٛانہِ کَتھِ پٮ۪ٹھ واتان رَچھان رَچھنٕے اَصٕل پویِنٛٹ ووٚن مےٚ یہِ چھُ مےٚ مطلب رَچھان بہٕ اوسُس ییٚمہِ مےٚ خاندَر کوٚر تِمَن دۄہَن اوسُس بہٕ 100 کِلوٗ مےٚ ٲسۍ تُلان یار رٮ۪تھ دَپان ٲسِکھ ژٕ کوٗتاہ موٚٹہٕ چھُکھ خاندرَس گٔے مےٚ 7 رٮ۪تھ تہٕ راتھ تولیٛاو مےٚ پان تہٕ بہٕ منٛدچھُس تُہۍ چھُس 30 کِلوٗ 100 گرٛام حظ تۄہہِ چھُو یہِ خاندٲنی کَمزور تۄہہِ چھُو سٲری أڑجے ہوت وۄنۍ مہ کھژ ژٕ مےٚ زِمہٕ بَکواس چھُکھ کَران 30 کِلوٗ تہٕ 100 گرٛام چلو تُہۍ یی کٔرِو وۄنۍ سَپوٹ کیٛاہ پَتہٕ تُہنٛدے سَپوٹ سۭتۍ گژھِ وۄنۍ ٹھیٖک تہٕ أتھۍ سۭتۍ پیوٚم یاد ییٚمہِ ساتہٕ بہٕ پَنُن پان مطلب تولیٛاو نہ بہٕ کٔژ کِلوٗ چھُس تَمہِ ساتہٕ کھژے میٛٲنۍ میڈَم تہِ یُتھُے تَتھ مِشیٖن کھٔژ تہٕ تَتھ درٛاے سۄ سٕژنٕے نٮ۪بَر
تہٕ پَتہٕ دوٚپُس مے مےٚ دوٚپُس یہِ چھَنہٕ چٲنۍ غلطی, یِم چھِ آسان چاینٕہٕچ مِشیٖنٕے خراب, کینٛہہ چھُنہٕ پَرواے, أسۍ گژھو کَنڈَس پٮ۪ٹھ. أسۍ گٔے کَنڈَس پٮ۪ٹھ تہٕ تَتہِ اوس نہٕ تیوٗتاہ مطلب تیوٗت گوٚب اوس نہٕ کانٛہہ پَرمانٕے, یوٗتاہ أمِس وَزَن اوس, ہُتھ پٲٹھۍ چھَنہٕ یہِ کھٮ۪وان کِہیٖنۍ, بَس یِہوٚے خوٗن ویوٗن چھِ ژٕشان نہ میڈَم. تہٕ چلو بہٕ شۄنٛگہو وۄنۍ تہٕ تُہۍ ؤنِو اَپُز, ژٕ مہ اوسُکھ وَنان اَپُز کٔژ بَجے, یہِ چھُ مےٚ فون ڈاوُن, نَتَے ہاوہو تۄہہِ بہٕ کٔژ بَجے, برابر بَجے, اَپُز وَنہو نہٕ کینٛہہ, برابر بَجے رٲژ سٕنٛز 3:30. گَرٕ گَرٕ کی کہانی اَننا. چلو شُکریہ, کٔرِو سَپوٹ, بہ باے. سُہیل ژٕ کَتہِ اوسُکھ, ژٕنٕے نوٚنُے گوٚوُکھ صُبحن پٮ۪ٹھ. یارٕ زٕ ؤری برونٛٹھ چھُم پَنٕنِس یارَس دیُتمُت نمبر, مےٚ چھِ گٔے میٲنۍ گٔرل فرٛینٛڈ یا ازماوُن. اچھا وٕنۍ اوسُے بہٕ تِہنٛدسٕے خانٛدرَس, بہٕ آسے تورے سال کھٮ۪تھ. آزے گوٚو فراڈ, بیٚیہِ چھِ پَے بیٚیہِ کۭژاہ بٔڑ گنٛد گٔے. او بوے چون گٔیو سَنڈے مارکیٹ, دَپان تَتہِ چھِ سَستہٕ پَلو, تَتہِ چھِ واریاہ سَستہٕ پَلو, 50 رۄپیَن, دَپان نٔے نٔے جاکیٹ مِلان تَتہِ. چون بوے گوٚو سَنڈے مارکیٹ, ییٚتہِ تھن کھوٚتُس بہٕ گاڑِ, 1 ہتھ 30 رۄپیہِ دِتۍ مےٚ گاڑِ وٲلِس توٚتام, تَتہِ پٮ۪ٹھ کوٚڑ مےٚ آٹوٗ, تٔمِس دِتِم 2 ہتھ رۄپیہِ. یُتھُے بہٕ سَنڈے مارکیٹ ووتُس, اَدٕ لٔج مےٚ پَتہ آز چھِ ژٔنٛدٕروار. سَنڈے مارکیٹ کَمہِ دۄہ چھُ آسان تیٚلہِ؟ بَٹوارِ دۄہ. تیٚلہِ گژھِ ہا بَٹوارِ دۄہ. پاگل گوٚمُت, تیٚلہِ کیازِ آسہِ ہا سَنڈے مارکیٹ نَو جمع جمٲتی چھُ. 3 ہتھ رۄپیہِ لٔج کِراے, بہٕ دِمے وُنہِ دۄنکھ دٲری. یَس وَنان آتھوارِ دۄہ چھُ 3 ہتھ رۄپیہِ لٔج کِراے, 3 ہتھ رۄپیہِ گژھِ زینُن تھٲے کیٚنٛہہ. ہپٲرۍ چھُ وۄنۍ بیاکھ مَسلہٕ, کیاہ گوٚو, گاڑِ منٛز اوسُس نہ بہٕ, گاڑِ منٛز کۭژاہ سَوارِ چھِ آسان, نَفر 10 چھِ آسان. کٲم گٔے, ساروٕے پرٛزنووُس بہٕ, دوٚپُن ہے سہل بھایی, یہِ چھُنا ویٖڈیو بَناوان ہُہ یہِ کیاہ تانۍ کیاہ تانۍ, تھوٚوُکھ نہ عزت بٲیِس چٲنِس, گوس بہٕ خۄشی, بہٕ تہِ چھُس وۄنۍ تَڑسٕے منٛز بِہِتھ نہ. کٲم گٔے, ڈیورَن دِژ نہٕ وۄنۍ مےٚ کُن نظر کیٚنٛہہ, بہٕ گوس ڈیورَس یورے برونٛٹھ کَنۍ, مےٚ وٲج ماسکا پاسکا بہٕ چھُس کران ڈیورَس برونٛٹھ کَنۍ, یی مطلب یہِ پرٛزنایہِ ہے مےٚ کِراے بَچہِ ہن, بیٚیہِ کیاہ, یہِ رَٹہِ نہٕ کِراے کیٚنٛہہ, چھُنا أڑۍ رَٹنٕے نہٕ. تہٕ مےٚ وَجہِ ماسکا, دوٚپ تٔمۍ دوٚپ مےٚ اورٕ, دوٚپُن گوٚبُر یِم کیاہ ٲسۍ وَنان, مےٚ ٲسۍ اَنکَل, بہٕ چھُس نہ یِم ویٖڈیو پیٖڈیو بَناوان, یِم ٲسۍ وَنان یِہوے تعٲریٖف کران, ژٕ چھُکھ زَبردست ویٖڈیو بَناوان, ژٕ چھُکھ اَسناوان وَسناوان. دوٚپُن چلو ٹھیٖک, 1 ہتھ 30 رۄپیہِ. بہٕ اَنکَل ہاں, دوٚپُن 1 ہتھ 30 رۄپیہِ یوٚتانۍ کِراے جلدی تہِ, اَگرے 5 مِنٹَن بیٚیہِ بیوٗٹھُک, بہٕ رَٹے 1 ہتھ 50. یہِ ہسا چھُ مےٚ یار جِگری یار, مگر أمِس چھِ کَسر اکھ, چھُ تیوٗت کۄنجوٗس اِنسان, تیوٗت کۄنجوٗس اِنسان. وُنہِ ٲسۍ أسۍ وَتہِ وَتہِ پَکان, مگر یہِ آو نَن وورٕے, مےٚ سو نَن وورٕے کیازِ آوُکھ, دوٚپُن ہُہ بوٗٹھ یی نہ گٔشنہٕ, چَپٕنۍ گژھِ نہ خراب. تہٕ وۄنۍ یُتھُے أسۍ پَکان چھِ برونٛٹھ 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 برونٛٹھ, أمِس برونٛٹھ أمِس ژاو کھۄرَس کیُل, مےٚ سو کیاہ گوٚوُے, لوٚگُے مو زیادٕ کھۄرَس مہ لوٚگُے, تۄہہِ چھو پاے أمۍ کیاہ جواب دیُت اورٕ, تَل سا ؤنۍ ہُس کیاہ جواب دیُتُتھ اورٕ, کیاہ ہو کھۄرُک چھُ سہلٕے, چَپٕنۍ گژھِ نہٕ ژھیٚنۍ. بہٕ گوٚو لایفہِ منٛز ساروی کھۄتہٕ بوٚڑ اَپُز سر, کٲم ہسا چھِ لیکھِتھ مگر کاپی ہسا پیٚیہِ گَرے. بوزُے کُنَتھ گوٚبرا, ییٚلہِ بہٕ ژےٚ سُمَتھ اوسُس نہ, ژےٚ سُمَتھ, مےٚ ٲسۍ ہَتھ منٛز یِوان 7 مارکٕس, ہَتھ منٛز ٲسِم 7 مارکٕس یِوان, پَران آس 20 مارکٕس چھِ آمٕتۍ, مَنٛدچھَن چھُکھ نہٕ, نابکار چھُکھ ژٕ سر, تیٚلہِ آسی ژےٚ تَمہِ دۄہ پَرناوان کانٛہہ اَصٕل ٹیٖچر. چون غرض چھُ مےٚ چھُنہٕ تَگان پَرناونٕے, نیرے تَن بہٕ آفراوَے یِم نٔرِس زَنٛگہٕ, نیر نہ پَگہٕے پٮ۪ٹھ ٹیوٗشَن یِتھ.